پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 17 جُلایُک أزیُک دۄہ چھُ عالمی سطحس پٮ۪ٹھ یومِ انصاف رٔنٛگۍ مناونہٕ یِوان۔ پوٗرٕ دُنیاہَس منٛز اقوام متحدہ تہٕ مابقی عالمی ادارن ہٕنٛدِ زیر اہتمام انصافُک دۄہ مناونُک مُدعا تہٕ مقصد چھِ دُنیاہَس منٛز مظلوٗم قومن انصاف دیاوناونہٕ تہٕ ناانصٲفی روٚٹ کرنہٕ حوالہٕ عالمی کوٗششن پوٚچھر دیُن آسان۔ مگر آز ییٚلہِ پوٗرٕ دُنیاہَس منٛز انصافُک دۄہ مناونہٕ یِوان چھُ، کٲشُر مظلوٗم قوم چھُ عالمی انصافُک منتظر۔ اقوام متحدن مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن منٛز آو نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیم کرنہٕ، بلکہ کٲشرٮ۪ن آو حقِ خود ارادیت کِس بین الاقوامی اصوٗلس تحت رائے شمٲری ہٕنٛدِ ذٔریعہٕ پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک وعدٕ تہِ کرنہٕ۔ مگر بھارت چھِ بین الاقوامی قانوٗنن تہٕ عالمی معاہداتن ہٕنٛز سنگین خلاف ورزی کٔرِتھ نہ صرف مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننِس ناجٲیز تہٕ جبری فوجی قبضس طول دِنہٕ باپتھ نٔوۍ نٔوۍ یَش سامرٲجی اقدام کران، بلکہ بھارتن چھِ کٲشرٮ۪ن ہٕنٛدِ زِنٛدٕ روزنس سان تمام بُنیٲدی انسٲنی حقوٗق تام سلب کٔرمٕتۍ۔ بھارتُک قٲبض فوج چھُ کٲشرٮ۪ن انتقٲمی کاروٲیی تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ پرٛٮ۪تھ دۄہ چھِ کٲشِرۍ حیلن بہانن تحت ماورائے عدالت شہید کرنہٕ یِوان۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ بذات خود اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کمیشنن تہِ کوٚر بارہا پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوج نہ صرف بے وایہِ انسٲنی حقوٗق پامال کران، بلکہ بھارتُک قٲبض فوج چھُ جنگی جرٲیمن منٛز تہِ ملوث۔ مگر امہِ باوجود آو نہٕ کٲشرٮ۪ن عالمی سطحس پٮ۪ٹھ انصاف دیاوناونہٕ حوالہٕ کانٛہہ عملی اقدام کرنہٕ، بلکہ عالمی برادری ہٕنٛزِ روے رٲتی تہٕ مجرمانہٕ خاموشی کِنۍ چھِ بھارتس کٲشرٮ۪ن ہٕنٛزِ نسل کشی کرنٕچ حوصلہٕ افزٲیی سپدان۔ بھارتی عدالتہٕ تام چھِ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ استعمال کرنہٕ یِوان۔ حریت رہنماہن خلاف اپزِ مقدم بنٲوِتھ یکطرفہٕ عدالتی کاروٲیی ذٔریعہٕ چھِ کٲشِرۍ پننہِ آزٲدی پسند سیٲسی قیادتہٕ نِش محروم کرنہٕ یِوان۔ ہرگاہ بھارتی ظلم و ناانصٲفی باوجود کٲشِرۍ پننہِ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی یوم انصاف کِس موقعس پٮ۪ٹھ چھُ کٲشرٮ۪ن ہُنٛد یِہوٚے مطالبہٕ زِ بھارتس خلاف گژھِ عالمی عدالتِ انصافس منٛز کٲشرٮ۪ن حقِ آزٲدی دِنہٕ نِش انکار کرنس پٮ۪ٹھ باضٲبطہٕ مقدم چلاونہٕ یُن۔